السلام علیکم، آز بناوو أسۍ سیٖمنہِ۔ یِمن چھِ أسۍ سیٖمنہِ کھیٖر تہِ ونان، تہٕ یتھ منٛز کرو أسۍ تِم چیٖز استعمال یِم اسہِ گری چھِ آسان۔ یہِ چھِ واریاہ مزٕدار تہِ، تہٕ بیٚیہِ چھِ یہِ طاقتی تہِ۔ پٔکِو کرو أسۍ جلدی جلدی شروٗع أزچہِ خاص مزٕدار سیٖمنہِ۔ مےٚ زول گیس، گیسَس پٮ۪ٹھ تھاوٕ بہٕ تٲو تہٕ تایہِ منٛز ترٛاوٕ بہٕ گٮ۪وَس 4 چمچہٕ۔ تُہۍ ہیٚکِو کانٛہہ تہِ گٮ۪و ییٚتٮ۪ن استعمال کٔرِتھ یُس تُہۍ کھٮ۪وان چھِو۔ گٮ۪و گرم گٔژھِتھ تھاوٕ بہٕ گیس لو، تہٕ اَتھ منٛز ترٛاوٕ بہٕ کینٛہہ ہوٚکھۍ مٮ۪وٕ۔ تہٕ اَتھ منٛز چھِ مےٚ نِمٕتۍ کینٛہہ کاجوٗ، بادام، پِستہٕ، بیٚیہِ چھِ مےٚ نِمٕتۍ کینٛہہ کھوٗپرٕ کھنٛجہِ تہٕ بیٚیہِ کِشمِش کینٛہہ۔ تہٕ یِم تَلہوکھ أسۍ یَتھ گٮ۪وَس منٛز، کَرہوکھ ہلکہٕ فرٛاے۔ زیادٕ چھِنہٕ یِم زالٕنۍ کینٛہہ، ہلکہٕ فرٛاے کَرہوکھ۔ وٕچھ حظ، یِم چھِ وۄنۍ تیار تہٕ یِم کَڑہوکھ أسۍ الگ کُن بانَس منٛز۔ تہٕ الگ کُن بانَس منٛز یِم تھٲوِتھ، گیس تھاوو أسۍ وۄنۍ بنٛد۔ یَپٲرۍ کھولو أسۍ وۄنۍ یہِ سیٖمنہِ پیکٮ۪ٹ۔ یہِ چھُ 20 رۄپیَن یہِ سیٖمنہِ پیکٮ۪ٹ یِوان، تہٕ ییٚلہِ أسۍ کھولو، نٮ۪صٕب ہن ژَٹو أسۍ یَتھ تہٕ تھاوو یَتھ پلیٹَس منٛز، تہٕ نٮ۪صٕب ہن تھاوو أسۍ بَچٲیِتھ، اَتھ بَناوو أسۍ بیٚیہِ ساتہٕ بیٚیہِ سیٖمنہِ۔ یَپٲرۍ زول مےٚ گیس، بیٚیہِ تھوٚو مےٚ لوٚتُے گیس، تہٕ یَتھ منٛز ترٛاوو بہٕ یِم سیٖمنہِ أتھۍ گٮ۪وَس منٛز، یَتھ منٛز اَسہِ یِم ڈرٛاے فرٛوٗٹ تَلے۔ تہٕ یِم سیٖمنہِ تہِ تَلہوکھ أسۍ لٔتھسٕے پٮ۪ٹھ، تہٕ کَرہوکھ أسۍ یِم ہلکہٕ لایٹ برٛاوُن۔ وٕچھِو حظ، یِم گٔے ہلکہٕ برٛاوُن، تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ یہِ دۄدٕ کَپ اَکھ بوٚڑ ہیوٗ۔ تہٕ یہِ چھُ گَرٕ کُلی دۄد، تہٕ بیٚیہِ ترٛاوٕ بہٕ یِم کھنٛڈَس 3 چمچہٕ۔ کھنٛڈ کوٗتاہ چھُو تُہۍ کھٮ۪وان، تَمے حِساب ترٛٲیِو تُہۍ، تہٕ رَلاوو أسۍ یہِ۔ تَلہٕ چھُ گیس مےٚ لوٚتُے تھوٚمُت، تہٕ یہِ چھُ وۄنۍ گرٛٮ۪کان، وٕچھِو حظ۔ اَمہِ پَتہٕ ترٛاوہوس یہِ سَبٕز ٲلہٕ پاوڈر اَڑیُک اوٚڑ چمچہٕ، بیٚیہِ ترٛاوہوس کۄنٛگہٕ پٔترِ پانٛژھ شےٚ۔ اَمہِ سۭتۍ چھُ اَتھ واریاہ اَصٕل کَلَر کھَسان۔ تہٕ بیٚیہِ ترٛاوہوس یہِ دۄدٕ ۂر۔ یہِ چھِ مےٚ دۄدَس تُجمٕژ ۂر۔ یِم ترٛٲے مےٚ اَتھ 40 ml۔ اگر تۄہہِ کرٛیٖم تہِ آسہِ، تُہۍ ہیٚکِو سۄ تہِ ترٛٲیِتھ یَتھ۔ تہٕ رَلاوو أسۍ یہِ صحیح پٲٹھۍ۔ تَلہٕ چھُ مےٚ گیس تھوٚمُت لوٚتُے، تہٕ لٔتھسٕے پٮ۪ٹھ مٔٹراوہون أسۍ یہِ وۄنۍ۔ یِم زَن اَسہِ ڈرٛاے فرٛوٗٹ گٮ۪وَس منٛز تَلے، یِم تہِ ترٛاوو أسۍ یَتھ اوٗرۍ۔ بیٚیہِ ترٛاوہوس کینٛہہ گۄلاب پٔترِ تہِ۔ گۄلاب پٔترِ سۭتۍ چھُ اَتھ واریاہ اَصٕل کَلَر تہِ کھَسان تہٕ بیٚیہِ واریاہ اَصٕل ٹیسٹ تہِ یِوان۔ وٕچھِو حظ، وۄنۍ مٔٹراوہون أسۍ یہِ کینٛژَن مِنٹَن، تہٕ وٕچھِو حظ، یہِ چھُ وۄنۍ تیار۔ یہِ مۄٹے اَسہِ، زیادٕ تہِ مٔٹراوہون نہٕ کینٛہہ، تہٕ پٔرفیکٹ چھِ یہِ بَنیمٕژ، ماشاء اللہ۔ وٕچھِو حظ، زبردست۔ اَمہِ پَتہٕ اوٚن مےٚ یہِ بٔڑ ہِش کَوٕلۍ، تہٕ أتھۍ منٛز ترٛاوہون أسۍ یہِ۔ وٕچھِو حظ، زبردست، ماشاء اللہ۔ وٕچھِو حظ، پٔرفیکٹ سیٖمنہِ کھیٖر بَنے اَسہِ۔ اوہ ہو ہو ہو۔ پٮ۪ٹھ ترٛاوہوس یِم ڈرٛاے فرٛوٗٹ، سجاوہون اَمی سۭتۍ، تہٕ تیار چھِ سٲنۍ أزِچ سیٖمنہِ کھیٖر۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزِچ سیٖمنہِ کھیٖر پسنٛد آمٕژ۔ تہٕ اَسہِ ٲسۍزیو وَنان کمنٹ سیکشنَس منٛز کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ریسِپیَن سۭتۍ۔ تیُت کال تھٲیزیو پَنُن خیال تُہۍ۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔